السلام علیکم friends, welcome back to my YouTube channel Topper Undas Vlogs. So friends, آج میں ابھی ایک پھڑ پر ہوں، ٹاپر میں واقع ہے۔ تو آپ دیکھ سکتے ہیں یہاں پر کتنے ڈبے بھرے مزدور یہاں پر اور گاڑیاں بھی ہے۔ تو یہاں پر آج جیران کا جو بھاؤ ہے وہ گر گیا ہے۔ تو زیادہ تر آج مال زیادہ آ رہا ہے، جس کی وجہ سے آج گاڑیوں کا جو بھاڑا ہے وہ بھی بڑھ گیا ہے۔ تو جو جیران کی ریٹ ہے وہ کم ہو گئی۔ تو اب ہم یہاں پر آپ کو ویژولز میں دکھائیں گے۔ مےٚ حظ ناو رمیٖز احمد بٹ۔ تہٕ تُہۍ کیٛاہ کٲمہ چھِو ییٚتہِ کران حظ؟ یہِ کیٛاہ حظ، یِہوٚے جیران بَران أسۍ ڈَبَن حظ۔ تہٕ کیٛاہ باسان تۄہہِ یِہُس ؤریَس منٛز کیٛاہ جیرانُک کیٛاہ باوا شاوا یا کیٛاہ چھُ تۄہہِ ییٚتہِ باسان؟ یَتھ چھِ اَکھ چیٖز حظ گژھان، یَتھ چھِ اُتار چڑھاو روزان گژھان۔ مطلب، کیٛاہ چھِ وَنان اَتھ، اگر ریٹ آسہِ کالہٕ اَکھ، صُبحَس آسہِ بیٛاکھ۔ تِتھَے کٔنۍ مطلب۔ تہٕ یِم کَتہِ پٮ۪ٹھ چھِ یہِ اَنان، یہِ جیران کَتہِ پٮ۪ٹھ چھِ یہِ آٹوٗ وٲلۍ اَنان؟ یِم چھِ اَنان مُختٔلِف گامو منٛز، یَپٲرۍ ہمساے گام تہِ چھِ، دوٗرِ پٮ۪ٹھ تہِ چھِ یِوان واریاہ، مطلب، کیٛاہ چھِ وَنان اَتھ، ناربل پٮ۪ٹھ چھِ واتان یور مال، ناربل یوٚکنُے یوٚکنُے۔ تہٕ کیٛاہ چھِ وَنان اَتھ، سِنٛگپور چھِ، نِہال پورہ چھِ، یہِ کرٛٲر چھِ۔ مگر مےٚ سَمکھے واریاہ آٹوٗ وٲلۍ، دوٚپُکھ ریٹٕے گٔے ڈاوُن آز، یہِ کیٛاہ وجہ چھُ؟ ریٹ گٔے راتہٕ پٮ۪ٹھ ڈاوُن حظ۔ یہِ کیٛاہ وجہ کیٛاہ چھُ؟ کیٛازِکہِ کِراے گٔے ہاے۔ کِراے گٔے ہاے کِنہٕ باقٕے چھا کینٛہہ وجہ؟ نہ، کِراے تہِ گٔے ہاے تہٕ بیٚیہِ چھِ تھوڑا بہت مال تہِ کَمٕے یِوان اوٚت۔ دَپان گَتہٕ ڈَبہٕ چھِ آز 40 رۄپیہِ۔ آ، یہِ گوٚو اَمہِ برونٛہہ بَنان 17، 18 رۄپیہِ گوٚو بَنان یہِ۔ بِلکُل۔ تہٕ یہِ گوٚو آز 40 رۄپیہِ۔ یہِ گوٚو 40، 42 رۄپیہِ چھُ آز تقریٖباً۔ مگر گَرٕ والٮ۪ن، یِم آٹوٗ وٲلۍ چھِ بِچارٕ، یِم آٹوٗ والٮ۪ن چھِ بِچارٮ۪ن، یِمَن چھِ بٕتھِ مالٕے بَران، یِمَن چھِ 60، 70 رۄپیہِ دِوان۔ یِمَن کیٛاہ اپیٖلا چھِ یِمَن گَرٕ والٮ۪ن تُہۍ کَران؟ اگرے مطلب، یِم تھوڑا ریٹ کرن نہ حظ یورٕ تہِ، وَنن یِم، أسۍ چھِنہٕ ریٹ ہٮ۪وان اورٕ کِہیٖنۍ۔ یِم ہٮ۪کن تِمن ؤنِتھ، ٹھیٖک ہے۔ تہٕ مےٚ وَن تہٕ گۄڈٕ، آز چھِ پڑھے لکھے نوجوان یِم چھِ، تُہۍ چھِو کالِفایڈ لگان۔ آ، بِلکُل۔ تۄہہِ کیٛاہ ڈگری چھو کٔرمٕژ حظ؟ بہٕ حظ چھُس گریجویٹ۔ یہِ پھڑ چھِ تقریٖباً کالِفایڈن ہُنٛد، ییٚتہِ چھِ تقریٖباً PG holders, باقٕے گریجویٹ کم چھِنہٕ ییٚتہِ لٔڑکَے کانٛہہ۔ تہٕ یِم آز پڑھے لکھے نوجوان چھِ، یِم چھِ گرن منٛز بِہِتھ ڈرگ آمٕتۍ، تہٕ تِہنٛدِ خٲطرٕ کیٛاہ میسیج چھِو تُہۍ دِوان؟ تِہنٛدِ خٲطرٕ چھِ میسیج یِہوٚے، تِمن پَزِ، اگرے مطلب کانٛہہ بیکار چھِ، کانٛہہ تہِ کٲم کٔرِو، منٛدچھِو مہٕ کینٛہہ، مطلب یِتھ پٲٹھۍ أسۍ چھِ کران، بہٕ چھُس گریجویٹ، تُہۍ چھِو وٕچھان پانَے۔ یَتھ منٛز چھِ کالِفایڈ لڑکے ییٚتہِ وٕچھان تُہۍ، تہٕ یِم پڑھے لکھے نوجوان چھِ زیادٕ کھۄتہٕ، یِمن چھِ فرسٹریشن آمٕژ آز گرِ، یِم چھِ بے روزگار، یِمن چھِ دَپان اَسہِ بَنیو نہٕ روزگار کِہیٖنۍ، تِہنٛدِ خٲطرٕ کیٛاہ میسیج چھِ؟ بہٕ چھُس تِمن نوجوانن اپیٖل کران، تِم یِن، تِم نیرن گرِ نٮ۪بر، روزگار چھُ میلان انشاءاللہ۔ مطلب اگر تِم گرِ نیرن، روزگار میلہِ تِمن انشاءاللہ۔ कहना है कि यहाँ पर जो ये ईरान का माल है, आज इसकी रेट डाउन हो गई है, क्योंकि यहाँ पर आज जो गाड़ियों की किराया, जो भाड़ा है, वो ज़्यादा हो गया है और जो गत्ते की रेट है, वो भी आसमान छूता गया। आज 40 रुपये में एक खाली गत्ता मिलता है। तो आखिर पर मैं आपसे ये कहना चाहूँगा, अगर आपको मेरा ये वीडियो पसंद आया तो please do share and subscribe my YouTube channel Thapar Udaan Vlogs and खुदा हाफिज़।